مشنا مزفر احمد گنی بوشس روزن هفشرمال دیستیکتو شوپیان بوشس کارن پراوت فیشریز کام یزن بون لس جارچ یزن رامبور پراوت چوانن یزن اولیبل چو ممکن اس کاپر ناک پتی وان یزن نیبریم بریر چی وارد امیل اشتریلیش امریکوش سای بریر چی وارد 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 سایش اس ممکن کشیرمز چلاوان یا کشیرمان چو ممکن اوسطن چی تقریبا 10% لوک چی اتسی جلیت ایمان امسی روزگار چی میالا اش چی جناب گوڑنی چی اس خدا سی شکر کرن اتا ادا اش گوڑ خدا سی شکر کرن ادا تیم پت چی اس ایمان ایمزن پروت فشریز ایمزن پروت فشریز ویل چی یہ ڈپارٹمنٹ فشریز ڈپارٹمنٹ یہ شکریہ کرن ادا کہ یمو کور اس سیت واریاہ بہتر یمو دیت اس یم پروت فشریز پونڈس تو یم سیت زن اس چھو واریاہ نفع یوان بیکاز گاڈ چھ سا اکھ چیز یمس زن ساری وٹامن چھ یوان لبن یہ گاڈ چھ خاص کر یوان واریاہن ڈائٹن علاج یتھ من زن گاؤٹ آس شوگر آس یا کولسٹرال آس یا فیٹی لیور آس یا ہاٹس آس چربی یا کانس دود خاص کر کانس بینہ ماج زیادہ بچہ پہ تمہیں دودھ کمی گھن تو یہ گاڈ کھیت تمس من دودھ زن تم سنس تمس من دودھ سہ برابر تاکہ بچہ ملن پور سوشٹک بالکل یت مز ساری وٹامن چھ پہ دودھس من سہ ملن تمس یم گاڑو سی جناب بہت انڈر میٹرک مے گئی یت سی زا شرہ پہ کر تن پہ ووت مے اتھ سیت کر تاز بہت کسی زنس کر مش گرک ات مز کر سادن تم مے یہ کام نصب کر نصب کر تاز مے بچہ تم تہ کار پکنا تہندے دست تو بت پکان تو خاص کر ازکس دورس مز یمس بچہ ٹور زو شی آسن تم سی کم روزگار آسان کن چند کم روزگار ملان مگر یم ٹروٹ فارم سی مے تم بچہ تکان اصل پا ات ونان ٹراؤٹ بون لیس ٹراؤٹ ریمبو ٹراؤٹ اصلی یہ آسٹریلیش بریڈ یس زن یور اس رب العالمین سن شکر یس زن اس فشریز ڈپارٹمنٹ یور ان تک متعارف گڈت تم پہ کن پریویٹ فارمر کر تہندے ستن ممکن پن روزگار ہیکن گاڈ ارے تراو ارے فیڈنگ کرو برابر صفائی کرو برابر واتو برابر یہ سا گی شین رتن مزہ ساڑ ترے ہتھ گرام اس نش آب آس اویلیبل برابر صاف آس سلٹ یہ زیادہ آبس کی فیڈ تراو برابر یہ ہسان شین رتن مزہ ساڑ ترے ہتھ گرام ترے ہتھ گرام وہ اگر تم پہ بی رچھون بی شین رتن یہ سب گھن اوڑ کلو تو شی ہتھ گرام توتان تو پتہ ہسا کسٹمر یہ ساری گھر اس گرے کنان تو امہ پہ ہسے اس مزہ اس پانس پرافٹ سہ پنس گھر پہ کر خرچ پنس عیالس پہ کر خرچ باقی اس خرچ سہ تلان سائڈس اسے امی مز خرچ تک کر امی مز پرافٹ تہ بنان سر پن بچن پہ خرچ ہاں تو سہ کشمیر یمس زن گڈنیت آس واٹر سورس کی ات لگان نیچرل واٹر ان ہیکو نیور نا کھنت کھانا یم سی زن اس پی موٹر چلو یا بجلی پی کر سٹاٹ یا کھانا چیز آس تیت یم سی زن یہ موٹر آب سہ لگ نت کی ات گھن نیچرل سورس کی خدا سندس یس زن خدا سند کھانا تہ آب آس یس زن زانہ ژھنہ ات گھن ٹوہ گھنٹہ آب روزن ات گھن آب ثنن کی مین مسیج یہ ازکس دورس مز مہنگائی گجر بیکارن ہند خاطر یہ روزگار اگر ازک یم زن نوجوان اگر تمن آب رسورسز نیچرل آب رسورسز وہر ورس آب روزن تم اگر یہ سر تم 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 خدا سند اتھ تہ نفع تو ام گاڈ فارمس اتھ تہ نفع.